دۄہ چھُ یِنہٕ وول شہرِ سرینگرٕکۍ مُسلمانا، بٹہٕ مالنٕکۍ مُسلمانا، ییٚمہِ دۄہ نہٕ نہ چھُ مال بکار یِنہٕ وول، نہ چھِ اولاد بکار یِنہٕ وٲلۍ۔ یِہنٛدِ خٲطرٕ ژٕ پنٕنۍ دۄہل تہِ چھُکھ صرف کران، پنٕنۍ روتل تہِ چھُکھ صرف۔ اگر نہٕ شاید آفتاب لوسہِ ہے، اگر نہٕ یہِ نظام آسہِ ہے ربن تھوٚومُت، مےٚ چھُ باسان تمہِ انداز چھِ أسۍ دُنیاہس سۭتۍ مگن تہٕ مست، شاید ہٮ۪کہو نہٕ أسۍ پنُن دُکان تہِ بنٛد کٔرِتھ۔ اگر نہٕ یہِ انہِ گٔٹ آسہِ ہے تھٲومٕژ ربِ کائناتن، تمہِ انداز چھِ أسۍ پنُن دُنیا بناونس منٛز مست تہٕ مگن، آوٕرۍ۔ مگر یتھ کُن ژےٚ تہٕ مےٚ چھُ روان سپدُن، سُہ چھُ پرماننٹ زندگی، یتھ منٛز ہمیشگی، یتھ منٛز کنٹینیوٹی، یتھ اندر وننہٕ آو خالدین فیہا ابدا۔ مگر تتہِ چھُ دۄیہِ قٕسمٕکۍ ٹھِکانہٕ۔ اکھ ٹھِکانہٕ چھُ سُہ، لا یبغون عنہا حولا، یتھ جایہِ وٲتِتھ انسان کرِ نہٕ زٕہٕے پننہِ جایہِ یہِ خیال پیش، بہٕ نیرا امہِ جایہِ نٮ۪بر۔ سُہ گوٚو جنت الفردوس۔ کٔرِن یتھ جماعتس جنت الفردوس عطا، سانٮ۪ن والدینن جنت عطا، سانٮ۪ن اولادن جنت عطا۔ آمین یا رب العالمین۔ بیاکھ جاے چھِ سۄ، ییٚتہِ انتہٲئی زیادٕ شدتُک عذاب آسہِ، ییٚتہِ ترٛیش ژھانڈن، ییٚتہِ آسٲیِش تہٕ آرام ژھانڈن، مگر لا یسمن ولا یغنی من جوع۔ غذا آسہِ تمہِ انداز، نہ ژٔلرایہِ بۄچھِ، نہ ژٔلرایہِ ترٛیش، نہ ژٔلرایہِ بۄچھِ، نہ ژٔلرایہِ ترٛیش۔ سُہ عالم بہتر بناونہٕ خٲطرٕ چھِ یہِ مجلس انتہٲئی زیادٕ لازمی تہٕ ضروٗری۔ بیٚیہِ یتھ دورس اندر، یتھ دورس اندر فتنہٕ چھِ تمہِ انداز، فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم، بہٕ چھُس وٕچھان مدینہ کِس أکِس تھزرٕ کِس مقامس پٮ۪ٹھ پننٮ۪ن مسلمان ساتھین کُن متوجہ سپدن پتہٕ۔ تۄہہِ چھُ تہِ نظرِ یِوان یہِ بہٕ چھُس وٕچھان؟ عرض کوٚرُکھ، نہ۔ فرمووُکھ، بہٕ چھُس وٕچھان آسمان پٮ۪ٹھ چھِ یِتھ پٲٹھۍ بٲرِشہِ ہٕنٛدۍ قطرٕ چھِ نٲزِل گژھان، یِتھے پٲٹھۍ چھِ فتنہٕ آسمان پٮ۪ٹھ نٲزِل گژھان۔ یِم چھِ تُہنٛدٮ۪ن گرن کُن نظرِ یِوان، تُہنٛدٮ۪ن گرن کُن نظرِ۔ حالت کیٛاہ ٲس؟ یصبح الرجل مؤمنا ویمسی کافرا، او یمسی مؤمنا ویصبح کافرا۔ صبحن لبہِ ہُن بوے با ایمان، شامن یی واپس، ایمان آسہِ نہٕ سلامتی منٛز۔ شامن لبہِ ہُن ایماندار، مگر صبحن وۄتھِ نہٕ با ایمان۔ صبحن آسہِ ایمان خارج سپُدمُت، رخصت سپُدمُت۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ الحمد لله وحده، والصلاة والسلام على من لا نبي بعده، أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم، بعد أعوذ بالله من الشيطان الرجيم. يوم لا ينفع مال ولا بنون إلا من أتى الله بقلب سليم. وقال النبي صلى الله عليه وسلم: ألا وإن في الجسد مضغة، إذا صلحت صلح الجسد كله، وإذا فسدت فسد الجسد كله، ألا وهي القلب، أو كما قال عليه الصلاة والسلام. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما، سبحانك لا علم لنا إلا ما علمتنا، إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم ارحمنا ولا تسلط علينا من لا يرحمنا. اللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما. اللهم أعتق رقابنا ورقاب آبائنا وأمهاتنا وإخواننا من النار. اللهم إنا نسألك الهدى والتقى والعفاف والغنى. اللهم إنا نسألك العفو والعافية والمعافاة دائمة في الدين والدنيا. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. اپزِس دُنیاہس مو بر یستَے، برونٛٹھ چھے تۭر تَے کوٚٹھۍ شُنواو۔ اپزِس دُنیاہس مو بر یستَے، برونٛٹھ چھے تۭر تَے کوٚٹھۍ شُنواو۔ نۄشہِ کوٗر شُرۍ بٲژ برنے یستَے، مگر یُس کرِ گۄنٛگُل تہٕ سُے کرِ کرٛاو۔ یہِ ووکھ سونتَے تہِ لونہٕ ہردَے، ونٛدس کرِہس ٲش تہٕ تمتا۔ پہلوانو ہاو پنٕنۍ مردی، دم دم پرسا بسم اللہ۔ دۄہے سۄنتَے رۄپھ زیوٗنُم، دۄہے لُکھ روٗدِم بندگی۔ دۄہے سُوُم کپٹُم تہٕ میوٗنُم، پتو ژیوٗنُم پیٚیَم شرمندگی۔ واجب الاحترام فضیلت الدکتور صدر جمعیت اہل الحدیث جموں کشمیر، صدر حلقہ جمعیت اہل الحدیث حلقہ بٹمالو، ناظم تبلیغ حلقہ جمعیت ہذا، امام و خطیب، بزرگ شخصیت مولانا محمد یوسف ڈار، دیگر نظمائے حلقہ جمعیہ، سامعین و سامعات، اللہ بزرگ و برتر سٕنٛدٮ۪ن بے شمار حمد و ثناہن، حمد و تعریفن، بزرگی تہٕ برتری سان جملہ پیغمبران عظام علیہم الصلوۃ والسلامن کُن درود و رحمت، درود و عظمت، درود و برکات بالعموم، بالخصوص ییٚمہِ امت کِس سردار و سربراہ سید الاولین والآخرین محمد رسول اللہ صلی اللہ علیہ وآلہ واصحابہ ومن تبعهم بإحسان إلى يوم الدين۔ اکھ ؤری قریباً گزرنہٕ بعد بیٚیہِ سُہ کردار اکہِ پھِرِ، تمے گفتار، تمے رفتار، تمے انداز نظرِ یِوان، یُس أکِس موقعس پٮ۪ٹھ اسے دۄن غریبن ہٕنٛزِ موجودگی اندر، ییٚتہِ دینی مجلس ہٕنٛدِ وساطت اکھ ؤری برونٛٹھ آو آرگنائز کرنہٕ۔ از چھِ بیٚیہِ اکہِ پھِرِ جمعیت اہل الحدیث جموں کشمیر کہِ وساطت، حلقہٕ جمعیت کہِ اہتمام أکِس مشہوٗر تہٕ معروف علاقس اندر بیٚکِس دینی مجلس ہُنٛد اہتمام۔ سوال آسہِ واریاہن ذہنس منٛز ذہن نشین، اما یِمو لمحاتو تہٕ لحظاتو سۭتۍ کیٛاہ چھِ یژھان اسہِ پنٕنۍ ذمہ دار تہٕ علماء دِنۍ؟ یہِ چھَنہٕ کانٛہہ نٔو کڑی، یہِ چھِ من حیث الامہ کلیکٹیو ریسپانسبلٹی اور انڈیویجول کیپیسٹی اندر تہِ سٲنۍ ڈیوٹی کہِ أسۍ گژھو یِمن لحظات و لمحاتن ہٕنٛدۍ اہتمام کرن وٲلۍ بنٕنۍ۔ کیازِ؟ ان الایمان لیخلق فی جوف احدکم کما یخلق الثوب، فاسألوا اللہ ان یجدد الایمان فی قلوبکم۔ میانیو امتیو، یِتھ پٲٹھۍ جسمس پٮ۪ٹھ چھُ پلو پرانان، یِتھے پٲٹھۍ چھُ تُہنٛدٮ۪ن سیٖنن منٛز تُہنٛد ایمان تہِ بوٗسیٖدٕ گژھان۔ یِتھ پٲٹھۍ پلوس چھِ چھلنٕچ ضروٗرت، گرٛاے کڑنٕچ ضروٗرت اور پریس کرنٕچ ضروٗرت، یِتھے پٲٹھۍ چھُ تۄہہِ پننِس ایمانس جلا بخشنٕچ ضروٗرت۔ امہِ خٲطرٕ چھُسو بہٕ نسخہٕ دِوان، نسخہٕ دِنہٕ وول محمد رسول اللہ صلی اللہ علیہ وسلم۔ فاسألوا اللہ، اکھ ٲسۍزیو کثرت سان دعا منگان۔ ییٚتہِ سٲنۍ بزرگ شخصیات اور عالم دین محمد یعقوب بابا المدنی حفظہ اللہ تہِ کثرت دعا کٔرۍ، ییٚتہِ ییٚمہِ مسجد ہٕنٛدۍ خطیب محترمن تہِ سارنٕے مسلمانن ہٕنٛدِ خٲطرٕ دعا کٔرۍ۔ تتہِ چھِ اسہِ انفرٲدی حیثیتس اندر ذمہ دٲری، ربس ٲسۍزیو منگان، ان یجدد الایمان فی قلوبکم۔ پروردگارا، میٲنِس اتھ دلس منٛز، میٲنِس اتھ وجودس اندر، میٲنِس اتھ اندروٗنس اندر نوراو، پھۄلراو میون ایمان۔ میون ایمان گژھِ نہٕ بوٗسیٖدٕ گژھُن، میون ایمان گژھِ نہٕ پرانُن کینٛہہ، میٲنِس ایمانس گژھِ نیر بخشُن، اضافگی منٛز پیش کرُن رب کائنات۔ امہِ خٲطرٕ چھُ ضروٗری تُہۍ گٔژھِو یِمن درس و تدریسن ہٕنٛزِ مجلس اندر، وعظ و تبلیغ چہِ مجلس اندر پنٕنۍ حٲضری لازمی بناوُن۔ شاید چھِ مےٚ باسان، شاید چھِ بٹہٕ مالنِس اندر اللہ تعالیٰ ہن واریاہ سینٹر دِنہٕ باوجوٗد تھوڑا اتھ گفتارس تہٕ اتھ جذبس منٛز ٹھنڈک تہٕ سرد مہری نظرِ گژھان۔ اگر صرف بٹہٕ مالنٕے یوت یتھ اجتماعس اندر شریک سپدِ ہے، یِم ٲسۍ دۄشوے منزل ناکافی۔ دۄشوٕنی منزلن تہِ ہٮ۪کہو نہٕ أسۍ پنٕنۍ یِم شرکا ایکاموڈیٹ کٔرِتھ کینٛہہ۔ اوے ٲسۍ فرماوان جلیل القدر صحابی عبداللہ ابن مسعود، سٲری پٔرِو رضی اللہ تعالیٰ عنہ، اطلب قلبك في ثلاثة مواطن۔ پننٮ۪ن دِلن ٲسۍزیو سام ہٮ۪وان، پنٕنۍ دِل ٲسۍزیو ٹٹولان، پننٮ۪ن دِلن ٲسۍزیو احتساب کران ترٛٮ۪ن موقعن پٮ۪ٹھ۔ کٔژن موقعن پٮ۪ٹھ؟ ترٛٮ۪ن موقعن پٮ۪ٹھ۔ اگر تۄہہِ تِمن ترٛٮ۪ن موقعن پٮ۪ٹھ دِل آسہِ لگان پننِس یتھ وجوٗدس منٛز نظرِ، تیٚلہِ گوٚو رۄب سُنٛد کرُن حمد تہٕ تعریف بیان۔ اگر نہٕ تِمن ترٛٮ۪ن موقعن پٮ۪ٹھ تُہۍ دِل ٲسِو لبان پانس نِش، فاسأل اللہ، تیٚلہِ ٲسۍزیو رۄبس کران زارہ پارہ، پروردگارا، مےٚ کر دِل عطا۔ کیٛاہ کرُم عطا؟ فإنه لا قلب لك، کیٛازِ تیٚلہِ چھُو نہٕ تُہۍ دِل آسنہٕ باوجوٗد دِلہٕ وٲلۍ کینٛہہ۔ یہِ کُس چھُ وَنان؟ عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ۔ سورہ اعراف پٲیزیو یاد۔ بٹہٕ مالنہِ غیور مسلمان۔ ولقد ذرأنا لجهنم كثيرا من الجن والإنس۔ کثرت تعداد انسانن تہٕ جنن ہُنٛد اللہ تعالیٰ ہن بنومُت جہنم خٲطرٕ۔ رۄبہ یتھ جماعتس نجات، رۄبہ سانٮ۪ن والدینن نجات، سٲنِس اہل و عیالس نجات۔ آمین۔ تِمن کیٛاہ آسہِ قصوٗر؟ لهم قلوب لا يفقهون بها۔ تِمن آسہِ بظٲہِر یہِ دِل، مگر دِل آسہِ نہٕ تِمن سونٛچ و بِچار تگان کرُن۔ گوٚبرۍ میٲنۍ، عزیٖز میٲنۍ، شفیٖق میٲنۍ، وُنہِ گوٚو نہٕ زیادٕ وق ماہ رمضان گُزریمتِس۔ پوٚز گوٚو، الایمان یزید و ینقص، ایمان چھُ بڑان، ایمان چھُ کم گژھان۔ الایمان یزید بالطاعہ، ایمان چھُ بڑان ییٚلہِ أسۍ فرما بردٲری ہُنٛد کردار چھِ ہاوان۔ والایمان ینقص بالمعصیہ، ایمان چھُ نقص گژھان ییٚلہِ أسۍ نافرمٲنی ہُنٛد کردار چھِ ہاوان، ییٚلہِ أسۍ معصیتُک کردار چھِ ہاوان۔ از چھُ ماہ رمضان پتہٕ یتھ حلقس اندر یہِ اکھ عظیم اجتماع۔ بہٕ اوسُس توقع تھاوان سٲری مسلمان آسن بے قرٲری سان انتظارس، کر یِن یِم لمحات تہٕ لحظات، أسۍ گژھو مستفید قال اللہ بوزنہٕ سۭتۍ، قال رسول اللہ صلی اللہ علیہ وسلم بوزنہٕ سۭتۍ۔ سٲری مسلمان گژھن ییٚمہِ خٲطرٕ آسٕنۍ سٮ۪ٹھاہ زیادٕ تڑپ تھاون وٲلۍ۔ خاص کر یتھ حلقس چھِ پنٕنۍ اکھ تاریخ اکھ، یتھ حلقس چھِ پنٕنۍ اکھ پہچان اکھ۔ بہٕ ونہٕ، یتھ حلقس چھِ باقٕے حلقو مقابل واریاہ زیادٕ ذمہٕ دٲری عٲید سپدان۔ کیازِ یتھ حلقس اندر چھِ زٕ ساروی کھۄتہٕ بٔڑۍ کالج، جمعیت اہل الحدیث جموں کشمیرٕکۍ۔ پٔرِو الحمدللہ۔ یہِ اعزاز، یہِ انعام، یہِ خیر، یہِ رٕژر چھُ تۄہہِ حٲصِل۔ اللہ تعالیٰ ہن چھُو تُہۍ بڑیو عظیم دۄیو کالجو سۭتۍ نوٲزمٕتۍ، یتھ منٛز تُہۍ ہمسایگی ہُنٛد کردار چھُو نباوان، لہذا چھُ تۄہہِ پٮ۪ٹھ واریاہ زیادٕ ذمہٕ دٲری عٲید سپدان۔ اس لیے پزِ اسہِ واریاہ زیادٕ یتھ معاملس اندر حساس تہٕ بیدار کردار پیش کرُن۔ میانیو عزیزو، فرمووُکھ، اطلب قلبک فی ثلاثۃ مواطن، پننٮ۪ن دِلن ٲسۍزیو ٹٹولان ترٛٮ۪ن موقعن پٮ۪ٹھ۔ تتھ منٛز چھُ گۄڈٕنیُک موقعہٕ عند سماع القرآن، ییٚلہِ تُہۍ قرآن مجید ٲسِو بوزان، ییٚلہِ تُہۍ قرآن چہِ مجلسہِ منٛز ٲسِو پنٕنۍ شرکت پیش کران، امہِ ساتہٕ ٲسۍزیو وٕچھان، تۄہہِ چھا اطمینان قلب حٲصِل گژھان۔ وُنہِ اوس ونان میون عزیز تہٕ شفیق، کُس؟ عرفان صٲب، جوان مگر ذمہ دار۔ دپان اوس، مےٚ ہسا گوٚو نظرِ، شاید ہسا چھِ غیر متوجہ نظرِ گژھان، ییٚمہِ ساتہٕ علماء چھِ آسان سامعیٖنن کُن مخاطب، تمہِ ساتہٕ ہسا چھِ غیر متوجہ یِوان نظرِ۔ مگر اسہِ چھُ دعویٰ، أسۍ ہسا گٔے سلفی، اسہِ ہسا چھِ پنٕنۍ نسبت تہٕ رشتہٕ کۄبن سۭتۍ، پننٮ۪ن اسلافن سۭتۍ۔ تِمن ہُنٛد کردار چھُ یِمن مجلسن منٛز اسہِ نظرِ یِوان۔ فرماوان، اگر جانور بیہہِ ہے تِہنٛدِس کلس پٮ۪ٹھ، کتھ پٮ۪ٹھ؟ ییٚمہِ ساتہٕ تِم یِژھِ مجلس منٛز ٲسۍ آسان، جانورس اوس محسوٗس گژھان، بہٕ چھُس بے جان چیٖزس پٮ۪ٹھ۔ کتھ پٮ۪ٹھ؟ بے جان چیٖزس پٮ۪ٹھ۔ اگر یژھاو أکسٕے ژادرِ منٛز یِم سٲری بنٛد کرٕنۍ، تیٖتۍ ٲسۍ یِم قریب بیہوان أمِس عالمس، أمِس قرآن بوزناون وٲلِس، أمِس دیٖن ہیٚچھناون وٲلِس۔ اکٲے ژادر تہِ ٲس کٲفی یِمن سامعیٖنن ہٕنٛدِ خٲطرٕ، یِم بوزان ٲسۍ از زبانِ درفشانِ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِمن اوس نہٕ کُنے چیٖزس تیوٗتاہ مزٕ لگان۔ اسہِ چھُ مزٕ لگان ییٚلہِ أسۍ کوچن اندر، گلین اندر، ییٚلہِ أسۍ ہیلتھ ریزارٹن پٮ۪ٹھ شوالُک ژٔنٛدر نیرنہٕ پتہٕ پنٕنۍ ذات دِمو پیش کٔرِتھ۔ گۄڈٕنیُک شوال، حالت کیٛاہ ٲس باغن ہٕنٛز، حالت کیٛاہ ٲس بازرن ہٕنٛز، حالت کیٛاہ ٲس کوچن ہٕنٛز، حالت کیٛاہ ٲس گلین ہٕنٛز، حالت کیٛاہ ٲس گامن ہٕنٛز، حالت کیٛاہ ٲس قصبن ہٕنٛز، حالت کیٛاہ ٲس شہرن ہٕنٛز۔ شاید باسیو سٲنِس جوانس، بس وۄنۍ چھِ مےٚ دیٖنی ذمہ دٲری نکھٕ وٲجمٕژ 30 دۄہن، وۄنۍ چھنہٕ مےٚ باقٕے 11 رٮ۪تن شاید دیٖنی ذمہ دٲری کینٛہہ۔ نہ، فرمووُکھ، تُہۍ ٲسۍزیو پننِس دِلس کران امتحان۔ دارمدار کتھ پٮ۪ٹھ چھُ؟ دِلس پٮ۪ٹھ۔ یہِ گوٚو پوٚز خوٗبصوٗرت لباس، یہِ گوٚو پوٚز خوٗبصوٗرت پنُن پان دیُن پیش کٔرِتھ ظٲہری طور، اتھ کرِ نہٕ انکار کانٛہہ۔ مگر یِم زٕ آیات بینات مےٚ تۄہہِ برونٛہہ کنہِ سورہ شعراء ہٕچ تلاوت کٔر، اتھ اندر کیٛاہ چھُ رۄب فرماوان؟ یوم لا ینفع مال ولا بنون۔ دۄہ چھُ یِنہٕ وول شہرِ سرینگرٕکۍ مُسلمان، بٹہٕ مالنٕکۍ مُسلمان، ییٚمہِ دۄہ نہ چھُ مال بکار یِنہٕ وول، نہ چھِ اولاد بکار یِنہٕ وٲلۍ۔ یِہنٛدِ خٲطرٕ ژٕ پنٕنۍ دۄہل تہِ چھُکھ صرف کران، پنٕنۍ روتل تہِ چھُکھ صرف۔ اگر نہٕ شاید آفتاب لوسہِ ہے، اگر نہٕ یہِ نظام آسہِ ہے رۄبن تھوٚومُت، مےٚ چھُ باسان تمہِ انداز چھِ أسۍ دُنیاہس سۭتۍ مگن تہٕ مست، شاید ہٮ۪کہو نہٕ أسۍ پنُن دُکان تہِ بنٛد کٔرِتھ۔ اگر نہٕ یہِ انہِ گٔٹ آسہِ ہے تھٲومٕژ رۄبِ کائناتن، تمہِ انداز چھِ أسۍ پنُن دُنیا بناونس منٛز مست تہٕ مگن آوٕرۍ۔ مگر یتھ کُن ژےٚ تہٕ مےٚ چھُ روان سپدُن، سُہ چھُ پرماننٹ زندگی، یتھ منٛز ہمیشگی، یتھ منٛز کنٹینیوٹی، یتھ اندر وننہٕ آو خالدین فیہا ابدا۔ مگر تتہِ چھُ دۄیہِ قٕسمٕکۍ ٹھِکانہٕ۔ اکھ ٹھِکانہٕ چھُ سُہ، لا یبغون عنہا حولا، یتھ جایہِ وٲتِتھ انسان کرِ نہٕ زٕہٕے پننہِ جایہِ یہِ خیال پیش، بہٕ نیرا امہِ جایہِ نٮ۪بر۔ سُہ گوٚو جنت الفردوس۔ کٔرِن یتھ جماعتس جنت الفردوس عطا، سانٮ۪ن والدینن جنت عطا، سانٮ۪ن اولادن جنت عطا۔ آمین یا رب العالمین۔ بیاکھ جاے چھِ سۄ، ییٚتہِ انتہٲئی زیادہ شدتُک عذاب آسہِ، ییٚتہِ ترٛیش ژھانڈن، ییٚتہِ آسٲیِش تہٕ آرام ژھانڈن، مگر لا یسمن ولا یغنی من جوع۔ غذا آسہِ تمہِ انداز، نہ ژٔلرایہِ بۄچھِ، نہ ژٔلرایہِ ترٛیش، نہ ژٔلرایہِ بۄچھِ، نہ ژٔلرایہِ ترٛیش۔ سُہ عالم بہتر بناونہٕ خٲطرٕ چھِ یہِ مجلس انتہٲئی زیادٕ لازمی تہٕ ضروٗری۔ بیٚیہِ یتھ دورس اندر، یتھ دورس اندر فتنہٕ چھِ تمہِ انداز، فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم، بہٕ چھُس وٕچھان مدینہ کِس أکِس تھزرٕ کِس مقامس پٮ۪ٹھ پننٮ۪ن مسلمان ساتھین کُن متوجہ سپدن پتہٕ۔ تۄہہِ چھُ تہِ نظرِ یِوان یہِ بہٕ چھُس وٕچھان؟ عرض کوٚرُکھ نہ، فرمووُکھ بہٕ چھُس وٕچھان آسمان پٮ۪ٹھ چھِ یِتھ پٲٹھۍ بٲرِشہِ ہٕنٛدۍ قطرٕ چھِ نٲزِل گژھان، یِتھے پٲٹھۍ چھِ فتنہٕ آسمان پٮ۪ٹھ نٲزِل گژھان۔ یِم چھِ تُہنٛدٮ۪ن گرن کُن نظرِ یِوان، تُہنٛدٮ۪ن گرن کُن نظرِ۔ حالت کیٛاہ ٲس؟ یصبح الرجل مؤمنا ویمسی کافرا، او یمسی مؤمنا ویصبح کافرا۔ صبحن لبہِ ہُن بوے با ایمان، شامن یی واپس، ایمان آسہِ نہٕ سلامتی منٛز۔ شامن لبہِ ہُن ایماندار، مگر صبحن وۄتھِ نہٕ با ایمان۔ صبحن آسہِ ایمان خارج سپُدمُت، رخصت سپُدمُت۔ یتھ دورس وۄنۍ چھِ زٕ چیٖز۔ یہِ چھِ جمعیتٕچ کوٗشش، اوے چھِ تسلسل سان پروگرام، اوے چھِ نان سٹاپ پروگرام۔ مےٚ باسیو شاید صدر محترم ما کرِ آرڈر وارڈر، دپہِ مےٚ دیُت نہٕ یِمن ماہِ رمضانس بیہنہٕ کینٛہہ، تہٕ شوالس منٛز ما آسہِ چھُٹیا وُٹیا، أسۍ تہِ کرو آرامہ وارامہ، مگر اتہِ چھِنہٕ عیٖذ دۄہ تہِ چھُٹی۔ جمعیتس منٛز چھنہٕ چھُٹیا وُٹیا، ییٚتہِ چھُنہٕ کُنے ساتہٕ نہ ہالیڈے، نہ چھُ ریلیف ڈے، نہ چھُ ریسٹ ڈے۔ ییٚتہِ چھِ سٲری دۄہ فنکشنل۔ ییٚتہِ چھُنہٕ کٕہٕنۍ دۄہ یتھ اندر بِہِتھ آسہِ۔ وجہ کیٛاہ چھُ؟ جمعیت چھُ سمجھان، اسہِ چھنہٕ عام ذمہٕ دٲری پننٮ۪ن پھیٚکٮ۪ن پٮ۪ٹھ رٔٹمٕژ۔ یہِ ذمہٕ دٲری ترٲو اسہِ حجۃ الوداع کِس موقعس پٮ۪ٹھ جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہن۔ یِمن ربن ووٚن، قم فانذر وربك فكبر وثيابك فطهر والرجز فاهجر۔ اب سونے کا موقع نہیں ہے، اب بیدار رہنے کی آپ کو تاکید کی جا رہی ہے۔ آپ کو اب اٹھنا ہے اور لوگوں کو بیدار کر کے ہی آپ کو اللہ کے ہاں کامیابی اور کامرانی حاصل ہوگی۔ اگر آپ لوگ سوئے، میٲنۍ تھین، خاص کر بٹہٕ مالنٕکۍ عزیز تہٕ شفیق، میٲنۍ یِم ٹوٹے پھوٹے الفاظ، یِم طالب علمانہ الفاظ تھاین یِم یاد، تُہۍ تھٔکزیو نہٕ زٕہٕنۍ۔ یِتھ کٔنۍ بٹہٕ مالیُن دپہِ أسۍ تھٔکۍ، یِتھ کٔنۍ بٹہٕ مالیُن دپہِ أسۍ آیہِ تنگ، یِتھ کٔنۍ ییٚتیُک جوان دپہِ مےٚ ووت 30 ؤری، 40 ؤری الحمدللہ یتھ جماعتس سۭتۍ پکان، درس و تدریسس منٛز پنٕنۍ لمحات بسر کران۔ مےٚ ووت الحمدللہ ییٚمہِ جماعتُک پروگرام 40 ؤری چلاوان۔ ربس مٔنٛگزیو، پروردگارا، مےٚ تھاو یتھ منہجس سۭتۍ برابر تا حیات۔ موت تہِ دیٖزِ مےٚ، میانہِ زُبٲنۍ پٮ۪ٹھ گژھِ آسُن قال اللہ، قال رسول اللہ صلی اللہ علیہ وسلم۔ پیغمبر کریم صلی اللہ علیہ وسلم ہو ترٲو ذمہ دٲری پننٮ۪ن یارن، فلیبلغ الشاہد الغائب۔ تۄہہِ چھُنہٕ میانہِ دُنیا منٛز نیرنہٕ پتہٕ گرن منٛز بِہُن کینٛہہ۔ تۄہہِ چھُ تِمن علاقن کُن سفر تھاوُن جٲری، یِمن علاقن منٛز وُنہِ یہِ سٲنۍ دعوت چھنہٕ وٲژمٕژ کینٛہہ۔ یُتھ نہٕ تُہۍ دٔپِو، أسۍ آیہِ شاید یتھ دُنیاہس منٛز صرف دُنیا کماونہٕ خٲطرٕ، دینی ذمہ دٲری ہُنٛد تھٲیزیو پاس و لحاظ، یُتھ نہٕ صُبحن تۄہہِ تہٕ مےٚ گِلہٕ آسہِ بروزِ محشر، یُتھ نہٕ صُبحن تۄہہِ تہٕ مےٚ سوال آسہِ، ژٕ اوسُکھ دینی طور ذمہ دار، کیازِ یہِ علاقہٕ چھُ سُہ علاقہٕ یتھ علاقس منٛز الحمدللہ ابتدا پٮ۪ٹھ چھِ سانیو اسلافو یہِ خدمت انجام دِنس منٛز پنُن کردار تہٕ گفتار کوٚرمُت سٮ۪ٹھاہ شوق و ذوقس اندر پیش۔ تِمو چھَنہٕ تھکاوٹ محسوس کٔرمٕژ کینٛہہ۔ ییٚتیُک جوان تہِ گژھِ نہٕ تھکاوٹ محسوس کرٕنۍ۔ عزیزو، شفیقو، رفیقو، فرمووُکھ، ییٚلہِ تُہۍ یِمن مجلسن منٛز ٲسِو یِوان، اتہِ ٲسۍزیو پننِس دِلس کران امتحان، کیازِ دارمدار چھُ دِلس پٮ۪ٹھ۔ یہِ مال، یہِ چھُ عارضی، یہِ عیال، یہِ چھُ عارضی۔ نہ چھُ عیال بکار یِنہٕ وول، نہ چھُ مال بکار یِنہٕ وول۔ یوم لا ینفع مال ولا بنون الا من اتی اللہ بقلب سلیم۔ ژٕ چھُکھ پننِس عیالس ترٛےٚ ترٛےٚ مکان تھاوان بنٲیِتھ، ترٛےٚ ترٛےٚ دُکان تھاوان تعمیٖر کٔرِتھ، الگ الگ کارٕبار دِوان پننٮ۪ن بچن، بہٕ کرٕ نہٕ انکار۔ نہ رُکایہِ تُہۍ یہِ جماعت، تُہۍ مہٕ کٔرِو تجارت، تُہۍ مہٕ کٔرِو کارٕبار، مگر یتھ آخرتس متعلق تہِ ٲسۍزِ پنُن پان سٮ۪ٹھاہ زیادٕ احتسابس منٛز دِوان پیش کٔرِتھ کہِ آخرت خٲطرٕ کۭژاہ چھِ تیٲری ژےٚ تہٕ مےٚ، کیازِ موت چھُ بغتتاً یِوان، اچانک یِوان، یہِ چھُنہٕ گۄڈٕنٮ۪تھ سگنل دِوان، یہِ چھُنہٕ سگنل دِوان کینٛہہ۔ اگر ژےٚ پنُن پان آسٮ۪تھ مشرف تہٕ منور کوٚرمُت ییٚمہِ نوٗرٕ سۭتۍ، ییٚمہِ کِتابہِ ہٕنٛدِ پیغامہٕ سۭتۍ، ییٚمہِ اسلام کہِ پیغامہٕ سۭتۍ، اگر ژےٚ دِلس اندر اوسُے ییٚمۍ چیٖزن جاے کٔرمٕژ، ژٕ چھُکھ تیٚلہِ دُنیاہس اندر تہِ سرفراز، ژٕ چھُکھ تیٚلہِ آخرتس اندر تہِ کامیاب در دربارِ حضرت اللہ جل جلالہ جل شانہ۔ سنن ابن ماجہ، کتاب الزہد، راوی چھُ عبداللہ بن عمر رضی اللہ عنہما، فرماوان، عرض آو کرنہٕ نبی اکرم صلی اللہ علیہ وسلم ہس، ای الناس افضل؟ سٲری دپان، بٕے چھُس کھٔسِتھ، بٕے چھُس افضل، بٕے چھُس اعلیٰ۔ مگر اسہِ ؤنۍتو، لُکو منٛز کم گٔے افضل؟ کم گٔے؟ یہِ چھُ سوال یِوان پرٛژھنہٕ کٔمِس؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ قال، کل مخموم القلب صدوق اللسان۔ بزرگ تہِ تھاوان یاد، گوٚبرۍ تہِ تھاوان یاد۔ لُکو منٛز گٔے افضل تِم، أکِس ووٚنُکھ یِم آسن مخموم القلب، بیٚیِکھ ووٚنُکھ یِم آسن صدوق اللسان۔ تِم ٲسۍ زیٖرک، فطین، چالاک۔ تِمو کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، صدوق اللسان نعرفہ۔ زبٲنہِ ہُنٛد پٔزیور توٚر اَسہِ فِکرِ، زبٲنہِ ہُنٛد پٔزیور توٚر اَسہِ، مگر تۄہہِ کوٚروٕ گۄڈٕنٮ۪تھ بیان، کل مخموم القلب، پرٛٮ۪تھ کانٛہہ سُہ دِل تھاوَن وول یَتھ دِلَس وۄنۍ تشریح چھےٚ ضروٗرت۔ یہِ کُس گوٚو ییٚمِس تۄہہِ مخموم القلب ووٚنوٕ؟ یہِ کُس حض گوٚو یا رسول اللہ صلی اللہ علیہ وسلم؟ النقی لا اثم فیہ ولا بغی ولا غل ولا حسد۔ عزیزو شفیقو، کینٛہہ اوصاف کٔرۍ امہِ دِلٕکۍ بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ پروردگار چھُ أمۍ سٕے تھزر دِنہٕ وول۔ پروردگار چھُ أمۍ سٕے پسند کرن وول۔ پروردگار چھُ أمۍ سٕے کامیٲبی دِنہٕ وول۔ فرمو، گۄڈٕنیُک وصف چھُ یِمن صاحبن التقی۔ یِم آسن نہٕ ماہِ رمضانس منٛزٕے یوت کھوژان، یِم آسن ؤری کِس ؤریس متقیانہ کردار پیش کرن وٲلۍ در دربارِ حضرت اللہ جل جلالہ جل شانہ۔ اشارٕ کوٚر پننہِ انگشتِ مبارکس سۭتۍ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اشارٕ کوٚر پننہِ دستِ مبارکس سۭتۍ نبی اکرم صلی اللہ علیہ وسلم۔ طویل حدیث مبارک، بہٕ چھُس تھوڑا دِلس متعلق کتھ کران۔ أکِس حدیثس منٛز فرموو، المسلم اخو المسلم، مسلمان مسلمان سُنٛد بوے، لا یظلم، گۄڈنِچ خصلت، سُہ آسہِ نہٕ پننِس بٲیِس ظُلم کران، ولا یخذلہ، نہ آسہِ پننِس بٲیِس بے یار و مددگار تراوان۔ کٔژ خصلت گٔے؟ زٕ۔ ولا یحقرہ، نہ آسہِ أمِس ذلیل کرن، حقیر نظرِ وٕچھن، نہ آسہِ أمِس عزتس ٹھیس واتناوان۔ امہِ پتہٕ کوٚرُکھ اشارہ، التقوى هاهنا۔ فرمووُکھ، ہے، یہِ کہِ یتھ کُن تھٲیزیو نظرہ، یہِ کہِ ییٚتھس گژھِ حظ آسُن، کتھس؟ دِلس۔ فرمووُکھ، ییٚتھنس چھُ تُہُنٛد تقوی، یہِ دِل چھِ امہِ جاے، یہِ ہیٚکہِ کُنہِ ساتہٕ ٲسِتھ تٔمِس تہِ، یُس نہٕ بظٲہِر دُنیاہس اندر معروف یا مشہوٗر آسہِ، مگر کامیٲبی چھِ أتھۍ کردارس۔ متہٕ ٲسۍتن پتہٕ پرامِننٹ، متہٕ ٲسۍتن پتہٕ مشہوٗر، سُہ ٲسۍتن بے نام، تٔمِس مت زٲنۍتنٕے کانٛہہ، مگر کامیٲبی چھس التقی، ییٚلہِ تقوی گزار دِل ہٮ۪تھ یی در دربارِ حضرت اللہ جل جلالہ جل شانہ۔ جمعیتس سۭتۍ پکنُک مقصد چھُ یِہوٚے۔ جمعیتس سۭتۍ وۄتھنُک تہٕ بیٚہنُک مقصد چھُ یِہوٚے۔ ییٚتہِ چھِ یورٕ تۄہہِ بٹہٕ مالنِس پٮ۪وان جمعیتٕکۍ اہداف پوٗرٕ کرنس منٛز مٲلی معاونت کرٕنۍ۔ حق چھُ۔ تُہۍ گٔژھِو نہٕ زٕہٕے مسجد یِنہٕ وٲلۍ، درسگاہ یِنہٕ وٲلۍ، جمعیتٕکۍ مُختٔلِف پروگرام برٛونٛہہ کُن یِنہٕ پتہٕ پنُن پان کُنہِ تہِ ساتہٕ سوٗئے ظنس منٛز پیش کرن وٲلۍ، کمزور رفتارس تہٕ گفتارس منٛز پیش کرن وٲلۍ۔ تُہۍ گٔژھِو ہمیشہِ لولہٕ سان، جذبہٕ سان، محبت سان، بڑٕ ذہین تہٕ فتین کردار پیش کٔرِتھ یِمن خاکن رنگ برنُک کردار پیش کرٕنۍ۔ دٔپِو انشاءاللہ، انشاءاللہ۔ مگر اصلی مقصد کیٛاہ چھُ جمعیتس سۭتۍ پکنُک؟ اسہِ چھُ سمجھ آمُت، یہِ چھِ مےٚ تقویٰ ہس سۭتۍ رلاوان یہِ جماعت، یہِ چھِ مےٚ اسلٲمی کردارس سۭتۍ رلاوان، اسلٲمی گفتارس سۭتۍ رلاوان۔ کیازِ؟ نافع رحمت اللہ علیہ کرن بیان، قٲفلہٕ چھُ پکان، قٲفلہٕ چھُ زیُٹھ۔ عبداللہ ابن عمر، سٲری پٔرِو رضی اللہ عنہما۔ أکِس جایہِ چھُ عبداللہ ابن عمر رضی اللہ عنہما دسترخوان بچھاوان۔ ؤلِو سا، أسۍ ہسا کرو غذا تناول۔ کیٛاہ کرو تناول؟ مر بهم راعي الغنم فسلم۔ اپٲرۍ گُزریو پۄہلا اکھ جب رچھن وول۔ دپان، أمۍ کٔر سلام، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ییٚلہِ أمۍ سلام کٔر، ابن عمر ووٚتھُس رضی اللہ عنہما، فرمونس، تھٲیِو تشریف دسترخوانس پٮ۪ٹھ، گٔژھِو غذا کھٮ۪نس منٛز شریٖک۔ یہِ چھُ ونان جب رچھن وٲلِس۔ جب رچھن وول ووٚتھ واپس، انی صائم، بہٕ چھُس روزدار۔ تھوڑا کٔرۍزیو تُہۍ غور گوٚبرۍ میٲنۍ۔ اگر یہِ ماہِ رمضانُک روزٕ آسہِ ہے، تیٚلہِ آسہِ ہے نہٕ ابن عمر دۄہلہِ کھاو، تِم کیٛاہ آسہِ ہن؟ یہِ کُس روزٕ چھُ وۄنۍ؟ نفلی روزٕ۔ اَسہِ چھِ 30 دۄہ تھٲومٕتۍ، شاید چھُ گونٛژھ زیٖٹھٕے پہمتھ۔ وۄنۍ کٔر اَسہِ رٮ۪تس کھنٛڈس مسجد تہِ چھُٹی، چھُنا؟ ؤلِو سا، وۄنۍ نا ژھٲنٛڈۍ زِ مےٚ رٮ۪تس کھنٛڈس۔ تی چھا نظرِ یِوان عملی طور؟ رٮ۪تس کھنٛڈس آسہِ بہٕ مسجد اندر، وۄنۍ أکِس دۄن رٮ۪تن ترٛٲوزِ مےٚ یَلہٕ۔ نہ یِمے بہٕ اجتماعس، نہ یِمے بہٕ درسس، نہ یِمے بہٕ جمٲعتی کامہِ۔ مےٚ چھِ وۄنۍ تھوڑا تھکاوٹ ماہِ رمضانٕچ، بہٕ کرے گۄڈٕنیتھ رِلیکس۔ کیٛاہ کرے بہٕ؟ رِلیکس۔ مگر ییٚمِس پۄہلہِ سُنٛد جواب پرٛژھِو، 54 ڈگری گرم، 55 ڈگری گرم، بیٚیہِ جب رچھُن۔ یہِ چھَنہٕ سہل کتھا۔ اکھ تیوٗر چھُ ژلان دٔچھِنۍ، بیٛاکھ کپٲرۍ؟ اکھ پٔتۍ، بیٛاکھ برٛونٛٹھ۔ اوے آسِوٕ تۄہہِ بوٗزمُت پننٮ۪ن علماہن نِش، ما من نبی بعث الا راعي الغنم۔ یُس تہِ پیغمبر مبعوث آو کرنہٕ علیہ الصلوۃ، گۄڈٕ رچھنو سُہ تیٖرۍ پروردگار۔ کیٛاہ رچھنو؟ عرض آو کرنہٕ، تۄہہِ تہِ چھِو حض رچھمٕتۍ تیٖر؟ کٔمِس آو عرض کرنہٕ؟ محمد رسول اللہ۔ فرمووُکھ، اَسہِ تہِ چھِ رٔچھمٕتۍ۔ تۄہہِ چھا کتھ سمجھ یِوان؟ امہِ سۭتۍ چھِ پیشنس گژھان، امہِ سۭتۍ چھُ صبر و تحملُک کردار حٲصِل گژھان۔ اکھ تیوٗر چھُ ژلان دٔچھِنۍ، بیٛاکھ یِتھ پٲٹھۍ تیٖر چھُ اورٕ یورٕ ژلان، یِتھے پٲٹھۍ چھُ انسان تہِ اورٕ یورٕ ژلان۔ اکھ چھُ انُن شراب نِش واپس، بیٛاکھ چھُ انُن زارٕ نِش واپس، بیٛاکھ چھُ انُن بد اخلٲقی نِش واپس، بیٛاکھ چھُ انُن بے حیٲیی نِش واپس، بیٛاکھ چھُ انُن بے نمٲزی ہٕنٛدۍ کردار نِش واپس، بیٛاکھ چھُ انُن بے زکٲتی ہٕنٛدۍ کردار نِش واپس، بیٛاکھ چھُ انُن معصیت کہِ کردار نِش واپس۔ ہم سب اس کے الگ الگ ذمہ دار ٹھہرائے گئے۔ یہ صرف بس اس پہ ذمہ داری عائد نہیں ہے جو یہاں آپ کو کھڑا نظر آ رہا ہے۔ ألا كلكم راع وكلكم مسؤول عن رعيته۔ خبردار، تۄہہِ منٛز چھُ پرٛٮ۪تھ کانٛہہ پۄہل۔ پرٛٮ۪تھ کٲنٛسہِ پہلِس پرٛژھِو پننِس پننِس جبس متعلق ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ یہِ گٔے بٔڑٕے پہم ذمہ دٲری۔ صدر بناوہون کانٛہہ، حلقہٕ صدر آسہِ، تحصیل صدر آسہِ، ضلع صدر آسہِ، یا جموں کشمیرُک صدر آسہِ، یہِ گٔے بٔڑٕے پہم ذمہ دٲری۔ مگر أسۍ تہِ چھِنہٕ لۄکٕٹۍ ذمہ دار، اسہِ تہِ پرٛژھِ پننہِ ذمہ دٲری متعلق ذاتِ پاکہِ حضرت اللہ۔ بٹہٕ مالنِس منٛزٕے شراب اوس چلان، تَلہٕ سا ژےٚ کۭژاہ ذمہ دٲری چھَتھ نکھٕ وٲجمٕژ؟ اننت ناگس منٛز اوس شراب چلان، تتہِ کۭژاہ ذمہ دٲری چھَتھ ژےٚ نکھٕ وٲجمٕژ؟ اگر فرصت یِیہِ، 14 اپریل چھِ اسہِ گیٹ وے آف کشمیرس منٛز مسجد شریف، انشاءاللہ، انشاءاللہ سنگِ بنیادس منٛز انٕنۍ۔ اگر فرصت یِیہِ، سرینگرٕکۍ تہِ ییٖزیو، ییٖوا؟ قٲضۍ گُنڈس منٛز حض۔ قٲضۍ گُنڈ چھِ ونان گیٹ وے آف کشمیر۔ تتہِ چھِ زٕ دُکان تِم، ییٚتہِ یہِ چھِ چٮ۪وان۔ پیک حض، پیک چھا تتھ ونان یہِ؟ اکھ پیکا، زٕ پیکا، ترٛےٚ پیکا، تتہِ چھِ زٕ چلان تِم دُکان۔ کٔژ چلان؟ سورُے ساوُتھ چھُ آورومُت قٲضۍ گُنڈن۔ وۄنۍ اگر یِم بچاوٕنۍ چھِ، تیٚلہِ چھُ درسگاہ کھولُن، تیٚلہِ چھُ مسجد بناوٕنۍ، تیٚلہِ چھُ ماہانہٕ درس و تدریسُک اہتمام کرُن، تیٚلہِ چھُ ہفتہٕ وار درس و تدریسُک اہتمام۔ اتھ منٛز چھُنہ أکِس اکھ ہیلپنگ ہینڈ کرُن پیش، اتھ منٛز چھُنہ أکِس اکھ سادُن۔ جمعیت چھِ اسہِ اوے موٗجوٗب جوین کٔرمٕژ۔ اسہِ چھنہٕ یتھ پونٛسٕچ لالچ کینٛہہ، چھا؟ أکِس چیٖزس کرٕ ہا بہٕ کلیئرنس۔ تُہۍ یِم جمعیتٕکۍ علماء تہٕ خطیب چھِوکھ انان، تۄہہِ چھا زانٛہہ جمعیت کیو علماہو تہٕ خطباہو ووٚنمُت، اسہِ دیٖزیو واز پرنس 10,000؟ کٲنٛسہِ چھا ووٚنمُت تۄہہِ 5,000، 4,000؟ کٲنٛسہِ تۄہہِ پونٛسہٕ ژھٲنٛڈمٕتۍ کٲنٛسہِ خطیبن؟ پونٛسہٕ چھا ژھٲنٛڈمٕتۍ؟ أکِس چیٖزس کرٕ بہٕ کلیئرنس۔ خطبہ نکاحس ییٚلہِ تُہۍ انان چھِوہوکھ علماء تہٕ خطبہ، کٲنٛسہِ خطیبن ووٚنمُت، مےٚ دیٖزیو 10,000 تہٕ 20,000؟ کٲنٛسہِ ووٚنمُت؟ یہِ تۄہہِ خۄش چھُو گژھان، اگر گژھِوٕ خوشی، مشتاق احمد ویری آو اسلام آباد پٮ۪ٹھ سرینگر، رۄپیہِ ساسس آسٮ۪س تیٖل دوٚدمُت گاڑِ۔ زانٛہہ کٲنٛسہِ خطیبن ووٚنمُت، مےٚ کوٚروٕ تۄہہِ سرینگر یِنُک حُکم تہٕ مےٚ دیٖزیو 10,000-10,000 تہٕ 20,000-20,000 رۄپیہِ؟ کٲنٛسہِ ووٚنمُت؟ مگر کۭژاہ بدخواہی چھُ، سوٗئے ظۄن چھُ پھٔہلاونہٕ یِوان۔ خٲر خواہ بٔنِتھ چھِ شہرِ سرینگرس منٛز واریاہ لوٗکھ، یِم شو آف چھِ پنُن پان کران، پتہٕ چھِ جمعیت اہل حدیث کٮ۪ن علماہن تہٕ خطباہن متعلق بدظنی پھٔہلاوان۔ تُہۍ کتھ جماعتس سۭتۍ چھِو؟ یہِ جماعت ٲس درٛامٕژ بدعاتن رد کرنہٕ خٲطرٕ، خرافاتن رد کرنہٕ خٲطرٕ۔ از چھِوہوکھ تُہۍ یِم خطیب انان، یِم خطیب چھِ تۄہہِ بتہٕ کھٮ۪وان۔ تٔمِس آو جمعیت اہل حدیث جموں کشمیر کِس عالمہٕ سُنٛد تہٕ خطیب سُنٛد بتہٕ پھوٚل نظرِ، پنٕنۍ یٲر زِندَے نٮ۪نٛگلاوٕنۍ آیہِ نہٕ نظرِ۔ یارِ نٮ۪نٛگلاوان، مگر جمعیت اہل حدیث جموں کشمیر کِس خطیب تہٕ عالمہٕ سُنٛد یہِ بتہٕ پھوٚل کھور تٔمۍ کتھ سوشل۔ سُہ چھُ ونان، بہٕ چھُس خیر خواہ ییٚمہِ اُمتُک، انا للہ و انا الیہ۔ مدینس منٛز اوس توٚتام مدینُک باغہٕ وول پنُن فصل تہٕ پنُن میوٕ تناول کرنٕے، یوٚتام نہٕ گۄڈٕنیتھ نوٚو فصل تہٕ نوٚو میوٕ والنہٕ وِزِ گۄڈٕنیتھ اوس پسند کران، میون فصل تہٕ میون میوٕ گوٚژھ کھیوٚن محمد رسول اللہ۔ اگر خطیبس کُنہِ ساتہٕ عزت افزٲیی کرو، اتھ سلسلس اندر پزِ نہٕ تِمن انسانن سوشل میڈیاہس پٮ۪ٹھ علماہن تہٕ خطباہن متعلق یِتھی کمزور تہٕ یِتھی نوتوان الفاظ پیش کرٕنۍ۔ یہِ چھُ انتہٲیی زیادٕ حماقت، یہِ چھُ انتہٲیی زیادٕ افسوسناک صورتحال۔ شاید اگر تِم پننِس پانس انٹلیکچوئل آسن ونان، مےٚ نزدیٖک چھِنہٕ تِم انٹلیکچوئل وننس قٲبِل کینٛہہ۔ ساروی کھۄتہٕ زیادٕ گوٚژھ آسُن أمِس عٲلمس تہٕ خطیبس حوصلہٕ افزٲیی، ساروی کھۄتہٕ زیادٕ۔ کیازِ؟ یہِ چھُ پنُن عیال، پنُن سورُے کینٛہہ قربان کٔرِتھ لُکن نِش پنُن پان دۄہلہِ تہٕ روتلہِ پیش کران۔ سُہ یُس آسہِ سُہ، یُتھ نہٕ کانٛہہ غلط فہمی ہُنٛد شکار گژھِ۔ مگر میانیو عزیزو تہٕ شفیقو، یہِ تقویٰ ہیٚکہِ کُنہِ ساتہٕ ٲسِتھ أکِس پہلِس، أکِس بٔڑِس انسانس ہیٚکہِ نہٕ ٲسِتھ۔ نفری روزٕ، انی صائم، بہٕ چھُس روزدار، 54 ڈگری گرمی یا 55 ڈگری گرمی۔ عبداللہ ابن عمر رضی اللہ عنہما ییٚلہِ یہِ چھُ بوزان، یہِ چھُ أمۍ سٕنٛدِس تقواہس چیک کران۔ کیٛاہ چھِس فرماوان؟ فرماوان چھِس، ییٚمہِ جبہٕ منٛز دِتن مےٚ اکھ ژھاوجہِ اکھ۔ کیٛاہ دِکھ؟ ژھاوٕج اکھ۔ بہٕ کیٛاہ کرے کٲم؟ فنعطيك ثمنها ونعطيك من لحمها فتفطر عليه۔ اکھ دِمے بہٕ پونٛسہٕ أمِس ژھاوجہِ، بیٚیہِ مارن بہٕ ییٚتھی کھٮ۪مہٕ ہن ماز کِلوٗ أنِتھ ژٕ تہِ، تَمے سۭتۍ کَرٮ۪کھ افطار۔ کٔمِس وَنان؟ پہلِس۔ پہل چھُس بوزان۔ وَنان چھُس، انها ليست لي بغنم۔ یہِ جب چھُنہٕ میون، بہٕ چھُس رچھن وول۔ بہٕ چھُس رچھن وول، یہِ جب چھُنہٕ میون کینٛہہ۔ فرماوان چھِس مٲلکس وَن، دَپُس، سُہ کھیوٚو رامہٕ ہوٗنۍ یہِ ژھاوٕج۔ یہِ چھُ اوٚش تُلان آسمانس کُن، بیٚیہِ اَتھٕ تُلان آسمانس کُن۔ اَمہِ پتہٕ چھُ وَنان عبداللہ ابن عمرس مخاطب گٔژھِتھ، فأين الله؟ ییٚتہِ وَنہٕ بہٕ ظٲہری مٲلِکس، یہِ ژھاوٕج کھیٚیہِ رامہٕ ہوٗنۍ، مگر میٲنِس سوالس دِ جواب، ییٚلہِ پننہِ دربارٕ کھڑا کرم پروردگار، يعلم خائنة الأعين وما تخفي الصدور، إن الله عليم بذات الصدور۔ أچھن ہٕنٛز خیانت تہِ زانن پروردگار، یہِ کینٛژھا میٲنِس دِلس منٛز چھُپِتھ، یہِ تہِ زانن میون پروردگار۔ ییٚلہِ عبداللہ ابن عمر رضی اللہ عنہما أمۍ سٕنٛدۍ یِم الفاظ چھُ بوزان، عبداللہ ابن عمر چھُ گژھان بے قرار۔ فلما قدم المدینہ، ییٚلہِ شہرس کُن ووت عبداللہ ابن عمر رضی اللہ عنہما، تہٕ أمِس جب رچھن وٲلۍ سُنٛد مٲلِک کٔرِہُن معلوٗم، سُہ کتہِ چھُ بسان، سُہ آو نہٕ معلوٗم کرنہٕ۔ فرمونکھ، بہٕ کرٕ أمِس سۭتۍ ملاقات۔ ملاقاتٕے کوٚرُن۔ فرمونس، یہِ ما چھُے یہِ غلام کٕنُن، أمِس کوٗتاہ قۭمتھ؟ فرمونس، یہِ چھُ قۭمتی غلام، أمِس گژھِ قۭمتھ تہِ کھٔسِتھ۔ فرمونس، ژٕ کر قۭمتھ۔ قۭمتھ آو کرنہٕ۔ دوٚپنس، غلام ہٮ۪من بہٕ مٔلۍ۔ فرمونس، یُس یہِ جب چھُ رچھان، اتھ جبس تہِ کرکھ قۭمتھ۔ فرمونس، جب چھُ واریاہ۔ دوٚپنس، قۭمتھ کر ژٕ، ژےٚ کوٗتاہ چھُے قۭمتھ کرُن؟ قۭمتھ کوٚر أمۍ جبس، جب تہِ ہیوٚتُن مٔلۍ، یہِ پۄہل تہِ ہیوٚتُن مٔلۍ۔ اَمہِ پتہٕ آو، فرمونس، اکھ گوٚکھ آزاد، أزکہِ پتہٕ نہٕ ژٕ کٲنٛسہِ ہُنٛد غلام، کٲنٛسہِ ہُنٛد مُلٲزِم کینٛہہ، ژٕ گوٚکھ أزکہِ پتہٕ آزاد۔ بیٚیہِ یُس ژٕ جب اوسُکھ وُنیُک تامَتھ بحیثیتِ راعی رچھان، بحیثیتِ پۄہل رچھان، یہِ جب چھُ أزکہِ پتہٕ چٲنۍ ملکیت۔ یہِ جب چھُ أزکہِ پتہٕ چون سرمایہِ۔ یِمو کلماتو کوٚرُکھ سُہ دُنیٲوی غلٲمی نِش آزاد۔ امید چھِ ابن عمر رضی اللہ عنہمس یِم الفاظ، یہِ کردار کری ژےٚ بروز محشر تہِ نارِ جہنم کہِ نارٕ نِش آزاد۔ عزیزو شفیقو، ییٚلہِ عرض آو کرنہٕ، ای الناس افضل، کم گٔے کھٔسِتھ لُکو منٛز؟ التقی، یُس برابر ؤری کِس ؤریس آسہِ تقوی گزار، تقوی شعار۔ صدر محترم سٕنٛدۍ پٮ۪نٛدٕ نصایح چھِ بوزٕنۍ، بہٕ کرٕ مختصر۔ اَکوے صفت کرو بیان تہٕ تَمہِ پتہٕ کرو اختتام۔ دوٚیِم، والنقی، فرمووُکھ، دوٚیِم صفت آسہِ أمِس رٕتِس اِنسانس، یہِ آسہِ دِلہٕ کِنۍ پاک و صاف۔ أمِس آسہِ نہٕ کینہٕ، أمِس آسہِ نہٕ ملان، أمِس آسہِ نہٕ جذبۂ انتقام۔ فلٲنۍ چھُ مےٚ کوٚرمُت 2016 منٛز کِنہٕ 2017 منٛز روب۔ فلٲنۍ چھُ مےٚ کرتام دولہٕ وُچھمُت۔ یہِ آسہِ نہٕ دِلس منٛز أمۍ سُنٛد جذبۂ انتقام تھاون وول، یہِ آسہِ درگُدر کرن وول، یہِ آسہِ معاف کرن وول۔ ماہ رمضانس اندر بوٗزوٗ تۄہہِ پننٮ۪ن علماہن نِش، یُتھُے ماہ رمضان دٲخل چھُ گژھان، فتحت ابواب الجنہ، جنتٕکۍ دروازٕ چھِ گۄڈنِچہِ رٲژ منٛز کھولنہٕ، فتحت ابواب الرحمہ، رحمتٕکۍ دروازٕ چھِ گۄڈنِکے رٲژ پٮ۪ٹھ کھولنہٕ یِوان، فتحت ابواب السماء، آسمانٕکۍ دروازٕ تہِ چھِ گۄڈنِچے رٲژ پٮ۪ٹھ کھولنہٕ یِوان۔ مگر گوٚبرۍ میٲنۍ، بُزرگ میٲنۍ تھاوَن یاد، پرٛٮ۪تھ ژٔنٛدٕروارِ تہٕ پرٛٮ۪تھ برٛٮ۪سوارِ تفتح ابواب الجنت یوم الاثنین و یوم الخمیس۔ پرٛٮ۪تھ ژٔنٛدٕروارِ تہٕ برٛٮ۪سوارِ چھِ یِوان جنتٕکۍ دروازٕ کھولنہٕ۔ فیغفر لکل عبد لا یشرک باللہ شیئا۔ پرٛٮ۪تھ کٲنٛسہِ تٔمِس خۄش بختس چھِ مغفرتٕچ بشارت بوزناونہٕ یِوان، ییٚمۍ نہٕ اللہ تعالیٰ سٕنٛدِ دربار آسہِ شرکوت کوٚرمُت۔ جمعیتس سۭتۍ پکنس چھُ الحمدللہ گۄڈنیُک اعزاز یِہوٚے حٲصِل۔ کمزور ہٮ۪کو أسۍ ٲسِتھ، مگر شرک کرن وول آسہِ نہٕ کینٛہہ۔ شرک کرن وول آسہِ؟ عبدالعلی دیوا اوس پکان کپٲرۍ؟ حضرت ریشی رحمت اللہ علیہ سٕنٛدِ امہِ قبرِ کِنۍ، استان کِنۍ۔ تِمن دۄہن ٲسۍ حالات تِتھی۔ سُہ روٚٹُکھ، پتھر پووُکھ، شراکھ لٲجہس۔ دوٚپہس، "پَر یا شیخ سید عبدالقادر جیلانی شیئا للہ۔" عبدالعلی دیوا، عبدالمنان دیوا سُنٛد خاندان، تٔمِس تہِ کٔرِن مغفرت پروردگار، تِہنٛدٮ۪ن اسلافن، تُہنٛدٮ۪ن اسلافن، سانٮ۪ن اسلافن، سان سارنٕے یِمو تہِ کتاب و سنتٕچ خدمت چھِ کٔرمٕژ۔ عبدالعلی دیواہس ہیٚژٕکھ شراکھ لاگٕنۍ، "پَر یا شیخ سید عبدالقادر جیلانی شیئا للہ۔" عبدالعلی دیوا چھُ پران، "لا الہ الا اللہ وحدہ لا شریک لہ، لہ الملک ولہ الحمد وہو علی کل شیء قدیر۔" مولانا انورس چھِ پکناوان، ہتھ چھِ کٔڑِتھ۔ اتہِ چھُ مرگُزارس منٛز پران أمِس قبرِ پٮ۪ٹھ بِہِتھ مولوی صٲب، "ویل لکل ہمزۃ لمزہ الذی جمع مالا وعددہ۔" أمۍ ووٚن یِمن پُلسہٕ والٮ۪ن، "ہے، تَلہ مےٚ دِیِو 2-3 منٹ مہلت، بہٕ کرٕ أمِس مولوی صٲبس سلام دُعا۔ السلام علیکم ورحمۃ اللہ۔" "وعلیکم السلام ورحمۃ اللہ۔ مولوی صٲب مبارک چھُ، مےٚ پجاو یِہوٚے زِندن۔" اتھ چھُکھا وٕچھان؟ مگر ژےٚ چھُے مبارک، ژٕ چھُکھ کمن پران؟ مردن۔ "ویل لکل ہمزۃ لمزہ۔" پرٛٮ۪تھ برٛٮ۪سوارِ تہٕ پرٛٮ۪تھ ژٔنٛدٕروارِ چھِ تٔمِس خۄش بختس۔ یہِ چھُ شیئا تنوین، نکرہ۔ اگر انگریزی اتھ کرو ترجمہٕ، سُہ کیٛاہ گوٚو؟ لٹل بٹ، ذرہ برابر۔ اکھ گوٚو شرکِ اکبر، لۄکُٹ شرک تہِ نہٕ کینٛہہ، ذرہ برابر نہٕ شرکوت کران در دربارِ حضرت اللہ۔ ہیٚکہِ گرس منٛز بٮ۪مار دٲری ٲسِتھ، وُنہِ ٲسۍ مےٚ پنٕنۍ عزیز ونان، دپان ٲسۍ گرس منٛز چھِ بٮ۪مار دٲری، مگر بٮ۪مار دٲری ٲسِتھ تہِ گژھو نہٕ ژوٗرِ ژوٗرِ کینٛہہ۔ از چھِ تھوڑا شکایت میلان، یِم نا سلفی تہِ ژوٗرِ ژوٗرِ گژھان تٲویٖز اننہِ۔ تٲویٖز انوا؟ نہ نہ، تٲویٖز نہٕ انُن کینٛہہ۔ اللہ تعالیٰ ہس پٮ۪ٹھ توکل تہٕ بھروسہٕ۔ صبحن تہٕ شامن ستہِ ستہِ لٹہِ، حسبی اللہ لا الہ الا ہو علیہ توکلت وہو رب العرش العظیم۔ پرٛٮ۪تھ ژٔنٛدٕروارِ تہٕ برٛٮ۪سوارِ تٔمِس خۄش بختس مغفرت، ییٚمۍ نہٕ شیٚرکود آسہِ کوٚرمُت۔ مگر بیٛاکھ تہِ چھُ، ییٚمِس نہٕ اَمہِ دۄہ مغفرت چھِ یِوان کرنہٕ کینٛہہ۔ اکھ گوٚو مُشرِک، ییٚمۍ شیٚرکود آسہِ کوٚرمُت، نہ ژٔنٛدٕروار مغفرت، نہ برٛٮ۪سوار۔ مگر بیٛاکھ تہِ ہسا چھُ، أمِس ہسا چھُ ملالہٕ پننِس بٲے سُنٛد۔ یِمن چھُے نہٕ صلاح کینٛہہ۔ کیٛاہ چھُکھ نا؟ یِمن چھُے نہٕ پانہٕ ؤنۍ نزدیٖکی کینٛہہ۔ یِم ییٚلہِ أمِس وٕچھان چھِ، اکھ چھُ نیران دٔچھِنۍ، بیٛاکھ چھُ نیران کھووُرۍ۔ یہِ چھُ آز تہِ نظرِ گژھان مُسلمانن نِش۔ تِمن نِش تہِ یِم ونان، أسۍ ہسا گٔے توحیٖد پسند، تِمن نِش تہِ چھُ بعضے یُتھ کردار نظرِ۔ السلام علیکم ورحمۃ اللہ۔ مگر أمۍ چھُ مےٚ کینٛہہ تام 2019 منٛز کوٚرمُت۔ اکھ نیران دٔچھِنۍ، بیٛاکھ نیران۔ گوٚبرۍ میٲنۍ تھاوان یاد، فرماوان چھُکھ رۄب فرشتن، یِمن دۄن یہِ پانہٕ ؤنۍ چھِنہ قطع تعلقی، یِمن پانہٕ ؤنۍ ملال دٲری چھِ۔ فرماوان چھُکھ، انظروا هذين حتى يصطلحا، انظروا هذين حتى يصطلحا، ترٛیٚیہِ لٹہِ۔ یِمن دۄن ہا وٕچھزیو، شیٚرکود چھُکھ نہٕ کوٚرمُت کینٛہہ، شرک چھُکھ نہٕ کوٚرمُت کینٛہہ، مگر پانہٕ ؤنۍ چھُکھ نہٕ صلاح کینٛہہ، اکے حلقٕکۍ، اکے یوٗنٹٕکۍ، پانہٕ ؤنۍ چھُکھ نہٕ صلاح کینٛہہ۔ وٕچھُکھ بیٚیہِ ژٔنٛدٕروارِ تام اگر صلاح کوٚرُکھ، وٕچھُکھ بیٚیِس برٛٮ۪سوارِ تام اگر صلاح کوٚرُکھ، تیٚلہِ کرہوکھ بیٚیِس ژٔنٛدٕروارِ مغفرت، بیٚیِس برٛٮ۪سوارِ مغفرت۔ اگر نہٕ صلاح کوٚرُکھ بیٚیِس ژٔنٛدٕروارِ تہٕ برٛٮ۪سوارِ تام، پتہٕ ٲسِنکھ توحیٖد، مغفرت میلکھا؟ مغفرت میلکھا؟ یہِ کٔرِو صاف، یہِ کہِ یہِ پانہٕ ؤنۍ روٗزِو نم تہٕ ماز، دِلس منٛز مہٕ تھٲیِو کینہٕ، ملال، بغض، عداوت، أکِس اکھ سُنٛد جذبہ انتقام، أکِس اکھ دِیِو ریگارڈ، ریسپیکٹ، آنر، خاص کر ہٲیِو سُے کردار۔ والذین اشداء علی الکفار رحماء بینہم تراہم رکعا سجدا یبتغون فضلا من اللہ ورضوانا سیماہم فی وجوہہم من اثر السجود۔ تھوڑا کٔرِو غور تہٕ أتھۍ سۭتۍ کرٕ بہٕ اختتام۔ یِہنٛدٮ۪ن سجدن تہٕ رکوعن ہُنٛد تذکرٕ کرنہٕ برونٛٹھ گۄڈٕنٮ۪تھ امہِ جمٲژ ہُنٛد رشتہٕ کرن بیان۔ سۄ جماعت گٔے کامیاب و کامران to the Arab nation. It was birth from darkness into light. Heroes of Hero Worships اندر مائیکل ہرٹ لیکھان، to the Arab nation, it was birth from darkness into light. یہِ اوس انہِ گٹہِ وول ماحول، أمۍ چمکو سورُے دُنیا۔ اتے پٮ۪ٹھ گٔے سۄ روشنی نمودار، ییٚمہِ روشنی سۭتۍ امیر کبیر میر سید علی ہمدانی رحمت اللہ علیہن کٔشیٖرِ منٛز ترٛیٚیہِ لٹہِ یِتھ، امہِ برونٛہہ عبدالرحمان شاہی بلبل، سٲری پٔرِو رحمت اللہ، ییٚمِس نہٕ زندگی زیادٕ وفا کوٚر، 35 یا 40 ؤری ییٚتہِ گُزارنہٕ پتہٕ یُس فوت سپُد، امہِ پتہٕ آو ترٛیٚیہِ لٹہِ امیر کبیر میر سید علی ہمدانی رحمت اللہ علیہ یور، ییٚتہِ کڑٮ۪ن یونہِ نٮ۪بر، ییٚتہِ پکنووُن ییٚتیُک مسلمان، اشہد ان لا الہ الا اللہ و اشہد ان محمدا عبدہ و رسولہ۔ گۄڈٕنیتھ پرنو عبدالرحمان شاہی بلبلن رِنچن شاہ، ییٚلہِ بانگ دِژٕن، أمۍ بوٗز عجیٖب آواز۔ اَمہِ پتہٕ ووٚننس، "یہِ کیٛاہ دٔلیٖلہ؟ یہِ کۄس آواز چھِ؟" دوٚپنس، "یِہوٚے آواز بٲو کائناتس جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔" واز پرنہٕ پتہٕ گوٚو بادشاہ متٲثر۔ اَمہِ پتہٕ کٔر ییٚتہِ الحمدللہ سانیو اسلافو خدمت، تیٖژاہ خدمت کہِ سۄ خدمت اگر ضبط تحریرس منٛز انو، انان چھِ أکِس اکھ سٕنٛز، حلقے بٹہٕ مالنِس تہِ چھِ پنٕنۍ اکھ تاریخ اکھ، سۄ تہِ چھِ ضبط تحریرس منٛز اننٕچ ضروٗرت۔ مگر آز اگر یژھان چھِ دٔچھِنۍ کھووُرۍ پٔتۍ برٛونٛٹھۍ عالمی سطحس پٮ۪ٹھ یِم حالات چھِ، اسہِ سارنٕے مسلمانن چھِ پانہٕ ؤنۍ نم تہٕ ماز ہاونُک کردار ضروٗرت، خاص کر تِمن یِمن بعض اوقاتن اندر چھِ give the bad name to the dog and kill him. ہنگہٕ منگ یِم زن سون تعصب تہٕ عصبیت تھاون وٲلۍ چھِ، یِم ہنگہٕ منگ تۄہہِ تہٕ مےٚ بدنام کرنس پٮ۪ٹھ چھِ وٕنکیٚنس واریاہ ایکٹیویٹ نظرِ یِوان۔ وٕنیُک تام تہِ چھِ اسہِ رٲچھ کٔرمٕژ رۄبن، ییٚتہِ اورٕ تہِ کرِ رٲچھ انشاءاللہ رۄبِ کائنات، مگر ضروٗرت چھِ والذین اشداء علی الکفار رحماء بینہم۔ یِتھ پٲٹھۍ پرون اہل الحدیث اننت ناگ پٮ۪ٹھ سرینگر اوس وسان، سرینگر پٮ۪ٹھ اننت ناگ اوس کھسان، أمِس اہل الحدیثس اوس باسان، آز چھُ شاید مےٚ ژٔنٛدٕر درٛامُت عیٖز ہُنٛد۔ یہِ اوس تمہِ انداز أمِس محبت تہٕ اخوت پیش کران۔ یہِ کردار وٕچھِتھ اوس بیٛاکھ مُتٲثر گژھان۔ یِم چھِنہٕ أکِس اکھ أچھ پٮ۪ٹھ مٔچھ زٔرناوان کینٛہہ۔ سُہ کردار چھُ بیٚیہِ ہائی لائٹ کرنٕچ ضروٗرت، سُہ کردار چھُ بیٚیہِ اُجاگر کرنٕچ ضروٗرت، سُہ کردار چھُ بیٚیہِ اپناونٕچ ضروٗرت۔ سٲری روٗزِو پانہٕ ؤنۍ نم تہٕ ماز ہیٚکہِ جماعت چلاونس منٛز۔ مےٚ تہٕ ڈاکٹر صٲبس، مےٚ تہٕ زُبیر صٲبس ہیٚکہِ حلقُک پروگرام چلاونس اندر مجلس منٛز اسہِ تکرار تہِ گٔژھِتھ، سُہ تکرار گژھِ روزُن مجلس تامتھٕے یوت محدوٗد۔ نیٚبرٕ کنہِ گژھو اسلافن ہُنٛد کردار ہاوُن۔ أنٛدرٕ کنہِ ٲس طاہری صٲبس تہٕ باقین گژھن جماعت چلاونس منٛز کُنہِ ساتہٕ تجویز دِنس منٛز اختلاف، پروگرام چلاونس منٛز اختلاف، مگر پتہٕ اوس کردار آسان ییٚمِس سۭتۍ تجویز دِنس منٛز تہٕ پروگرام چلاونس منٛز اوس اختلاف گژھان۔ تٔمۍ سُنٛد بوٗٹھ اوس تُلان یِہوٚے صدر، پتہٕ اوسُس دپان، "یہِ چھُے بوٗٹھ تہٕ وَلہٕ توٚتام میلہِ نہٕ مےٚ قرار کینٛہہ، یوٚتام نہٕ ژٕ میانہِ اتھ گۄڈٕنیتھ دٔچھنِس کھۄرس منٛز لاگکھ دٔچھُن کھۄربان تہٕ کھوورِس کھۄرس منٛز لاگکھ کھووُر کھۄربان۔" تِم کۭتیاہ مایہِ وٲلۍ تہٕ محبت وٲلۍ ٲسۍ۔ اسہِ تہِ چھِ سۄ ماے تہٕ محبت بیٚیہِ ہاونٕچ تہٕ باونٕچ تہٕ پھٔہلاونٕچ ضروٗرت۔ انشاءاللہ روزو پانہٕ ؤنۍ نم تہٕ ماز۔ انشاءاللہ نیٚبرٕ کنہِ آسنو ترٛےٚ مسجد وٲلۍ، یِم ییٚلہِ سرینگرُک ناو چھِ بوزان، بہٕ تہِ چھُس زانان، تتھ چھُم اللہ تعالیٰ گواہ، بہٕ چھُس نہٕ خوش آمدید کران پننِس امیرس ییٚتھس کینٛہہ۔ بہٕ تہِ چھُس روٗدمُت ذمہ دارانہ حیثیتس منٛز جمعیت اہل حدیث جموں کشمیرس۔ اتہِ کۭژاہ کمپلشن چھِ آسان، بعضے چھِ مسجد وٲلۍ اسہِ واریاہ گِلہٕ کران، تُہۍ چھِو دِوان چِٹھیا، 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 چِٹھیا۔ اتہِ چھُ آسان صدر ضلع سُنٛد لیکھِتھ، صدر تحصیل سُنٛد لیکھِتھ، بڑٮ۪ن بڑٮ۪ن انسانن ہُنٛد لیکھِتھ۔ یِم ییٚلہِ بوزان چھِ، از چھُ اسہِ سرینگر مسجد منٛز وٲلۍ۔ تُہۍ تھٲیزیو خیال یِمن الفاظن۔ ییٚلہِ دوٗر دراز علاقُک چھُ بوزان، از چھِ مےٚ بٹہٕ مالنہِ بازار مسجد منٛز وٲرۍ تِمو دِژمٕژ۔ أمِس چھُ شانن ماز کھسان، دپان، سرینگرس منٛز چھُ مےٚ از پننہِ مسجد خٲطرٕ چندٕ کرُن، بہٕ نیرٕ نہٕ تتہِ خٲلی کینٛہہ، توتہِ گژھِ مےٚ نٮ۪صٕف مسجد تعمیٖر۔ کۭژاہ گژھٮ۪م؟ اگر نہٕ پوٗرٕ توتہِ، نہ، سُہ کردار چھُ از کمٕے پہمتھ، تتھ منٛز چھِ تھوڑا کمزوری۔ بٹہٕ مالیُن گوٚو نہٕ وُنہِ برونٛٹھ کینٛہہ، برونٛٹھٕے گوٚژھ گژھُن، برونٛٹھٕے گوٚژھ گژھُن۔ تُہۍ گٔژھِو دوٗر دراز، وتہٕ لگہٕ پٮ۪ٹھ چھُ شخص، چھانہٕ پورِ پٮ۪ٹھ چھِ ہاؤسنگ کالونی چھانہٕ پور اکھ، بیٚیہِ کۄس چھِ بیٛاکھ؟ خانقاہِ معلیٰ سرینگر۔ تتہِ تہِ کۭژاہ ضروٗرت چھِ، چھانہٕ پورِ تہِ کۭژاہ ضروٗرت چھِ، یُس خان صٲب وتہٕ رٹہِ، تتہِ کۭژاہ ییٚمِس یہِ طاقت آسہِ، یِم کٔرِو خۄش، خۄش کرِ تُہنٛدِس اہل و عیالس ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ ہمو تہٕ غمو نِش رچھوٕ پروردگار، بیمارن کٔرِو شفایہِ کاملہ، شفایہِ عاجلہ، کمسٕے کٔرِو برکت پروردگار۔ چھِ کینٛژو ؤریو پٮ۪ٹھ تُجار پریشان، أسۍ ہٮ۪کو نہٕ سُہ انڈر ایسٹِمیٹ کٔرِتھ کینٛہہ، مگر اللہ تعالیٰ ہن چھُ وعدٕ کوٚرمُت، ییٚلہِ تُہۍ میٲنِس دیٖنس بٔنِو سادن وٲلۍ، تۄہہِ بنہِ سادن وول ذاتِ پاکہِ حضرت اللہ جل شانہ۔ غیبی خزانو منٛز کٔرِو مدد پروردگار۔ یتھ جماعتس چھُ لول برُن، لول بٔرِن تُہنٛدِس اہل و عیالس پروردگار۔ اللہ تعالیٰ رٔچھنو ہمو تہٕ غمو نِش، بے روزگارن کٔرِن رُت روزگار عطا، مرد و مستوراتن منٛز یس یہِ حاجت تس تہِ روا۔ یہِ مسجد آباد کرن والٮ۪ن ہٕنٛدۍ خانہٕ کٔرِن آباد۔ یہِ جماعت پکناونس منٛز قلمے، قدمے، سخنے، درہمے یِم تہِ معاونت کرن، ؤلنو عزتُک دستار، وقارُک دستار۔ یہِ حلقہٕ چلاونس منٛز یِم مومن مددگار، تِمن تہِ کٔرِن پنٕنۍ تائید و نصرت۔ تُہنٛدِس جذبس، تُہنٛدِس ایثارس، تُہنٛدِس سخاوتس سلام، تُہنٛدِس جماعت ساز آسنس سلام۔ اللہ تعالیٰ رٔچھنو آفات و بلیاتو نِش، سارنٕے کٔرنو پننِس رحمتس تہٕ مغفرتس اندر جاے۔ سانٮ۪ن اسلافن ہٕنٛز قبر شہلٲیِن پروردگار، لرِ لرِ کٔرِن جنت عطا۔ طاہری صٲبس سان برابر محمد عبداللہ طاہریس تام راتھ یُس اسہِ سابقہٕ صدر گُزریو، اوٚتتھ تام یِم تہِ خطبا، علماء، ذمہ دار کارکُن گُزریمٕتۍ، سارنٕے کٔرِنکھ قبر پُرنوٗر، سارنٕے مومنن تہٕ مومناتن کٔرِن لرِ لرِ جنت عطا۔ وآخر دعوانا أن الحمد لله رب العالمين، والسلام عليكم ورحمة الله وبركاته.